میں بھی روزے رکھوں گا، یا اللہ توفیق دے۔ میں بھی تو مسلمان ہوں، چھوٹا سا ہوں لیکن۔ 141 ؤرِیو چھے وٲنٛس وٕنکٮ۪ن ہتو۔ شاہ جہانس سۭتۍ اوسُکھ اوسمُت راو پھلٮ۪ن گِنٛدان۔ نو پٔتِم 41 ؤری ژےٚ ووتُے وَنان یُتُے، میں بھی سو چھوٹا سا ہوں، کیٛاہ تام روزے رکھوں گا، پَتہٕ چھُکھ نہٕ رکھنٕے تہٕ۔ نو کیٛازِ؟ بَس چھُکھ ژٕ رکھان اَکٕے چیٖز۔ کیٛاہ؟ سُہ گوٚو ہٮ۪لو ٹیوٗنٕے ہوت۔ عیٖد ؤری دٔڑِتھ تہٕ تُہٕنٛدِس گرسٕے چھِ یِوٕے ناو۔ ہتو کیٛاہ حظ چھُ؟ اَدٕ کیٛاہ، ییٚتہِ چھُنہٕ روزدار روزان کانٛہہ، نٮ۪مازِ سجدٕ نہٕ کانٛہہ۔ انشاءاللہ، انشاءاللہ، توبٕکۍ دروازٕ چھِ انشاءاللہ یَلہٕ ہمیشہِ۔ اہن۔ مُسلمانس۔ بہٕ کرٕ توبہٕ، یُہُس وٕچھکھ ژٕ انشاءاللہ سٲنۍ سٲری بٲژ پرن نٮ۪ماز، سٲری روزن روزدار۔ ییٚتہِ دِمہٕ نہٕ بہٕ ترٛیش تام، کرٕ بہٕ بنٛد ترٛیش تام۔ پرُس تہِ ؤنِتھ ژےٚ سیم الفاظ یِمے۔ یِہوٚے ووٚن مےٚ پرُس۔ یِہوٚے۔ یُہُس پرو أسۍ سٲری نٮ۪ماز انشاءاللہ۔ یُس نہٕ ییٚتہِ نٮ۪مازِ پرِ، بہٕ کرس کھَش۔ مےٚ چھِ پتہ، لۄکٕٹۍ یِمو ووٚن یہِ پرُس۔ زنان تاونس۔ بوٗزتھا؟ کیٛاہ حظ چھُ؟ راتھ کیُتھ آسہِ وقتِ سحر آسہِ گژھان، ژٕ ٲسۍ تُلان بانن ٹاسراے، اورٕ آسن دَپان لُکھ یِم ؤتھۍ۔ نہ، أسۍ ہے وۄتھان چھِ۔ تَوٕ کیٛاہ؟ أسۍ کیٛاہ نہٕ وۄتھان؟ نہ، مےٚ پَتہٕ چھُ سُہ الگ سوال، کھٮ۪وان چھِنہٕ۔ اہن۔ أسۍ حظ چھِ وۄتھان۔ اَوا۔ مگر کیٛاہ وَنے ژےٚ بہٕ، مےٚ چھُنہ تھوڑا پانسٕے پرٛابلم۔ نہ، ژٕ چھُکھ، بہٕ وَنے چٲنۍ کَتھ، ژٕ کُس روزدار چھُکھ روزان؟ پَرُس آسہٕ بہٕ تُہُنٛد ییٚلہِ نیٚچوٗ کھوٚتُے بَتہٕ تھال ہٮ۪تھ، ییٚلہِ مےٚ ڈایریکٹٕے روٚٹُکھ۔ اہن۔ سۄے گٔے یہِ کَتھ۔ چھِ پوٚز کَتھ، بہٕ دِمے ژےٚ اَتھ کیٛاہ جواب۔ دِ۔ مےٚ چھُنہٕ دود۔ مےٚ حظ۔ یِمن 9 رٮ۪تن، 10، 11 رٮ۪تن چھُ آسان، اَتھ رٮ۪تس کیٛازِ چھُ میٛادس پٮ۪وان؟ ڈاکٹرن دوٚپُن، اکھ گوٚو ژھۄکھ، بیٛاکھ گوٚو دۄکھ۔ بیٚیہِ گٔے پھۄکھ۔ ژےٚ پیٚیہِ نہٕ یِم ترٛٮ۪شوَے۔ اگر ژٕ نہ لگیا، پرُس چھُ ووٚنمُت، دوٚپُن، مےٚ تھوٚو ڈاکٹرن دوا۔ لِمسی چھُنہٕ مےٚ وٕچھمُت آز تام کٲنٛسہِ دوا تھوٚومُت ڈاکٹرن۔ لِمسی چھُ لگان وِٹامِن سی تہِ ژےٚ۔ دوٚپُن تی، پرٛابلم چھِ تی۔ نہ، اَدٕ سُہ گٔیاو پتہٕ، ہیٚکہِ ہا نہ شامن کھٮ۪تھ۔ تٔمۍ دوٚپ، 10 بجہِ، 1 بجہِ چلی نہٕ۔ ژٕ اکھ نو یِمے چالہٕ تَگہِ بہٕ بناونہِ، بوٗزتھا؟ ناو چالہٕ نہٕ۔ بہٕ وَنے، پگہٕے پٮ۪ٹھ چھُ مٲسیام، پگہٕے پٮ۪ٹھ چھُ روزدار روزُن۔ بایا، تُہٕنٛدِس گرس ٲس تیٖروٕنۍ ناو، رٲزِس تیٖروٕنۍ ناو تہٕ یِروٕنۍ ناو۔ انشاءاللہ وٕچھکھ ژٕ سون گرٕ پھۄلراوَن بہٕ یُہُس۔ بہٕ پھۄلراوَن گۄڈٕ یِم نیٚچی یپارِ زہر باد، یِموٕے کوٚر مےٚ اصلی پھَکھ تُلُن۔ نَے لگیا ؤنِتھ، بہٕ چھُس دَپان سورُے کَرٕ بہٕ برداش، مگر ژےٚ وَرٲے کَتہِ ہٮ۪کہٕ روٗزِتھ؟ اگر مےٚ وۄگوٹ ژَلہِ نیٖرِتھ تہِ تہِ برداش، مگر چٲنۍ جُدٲیی گژھِ نہٕ مےٚ أکِس سیکنڈَس برداش۔ لُکَن چھِ آکسیجنٕچ کٔمی، مگر مےٚ حظ چھِ چٲنی کٔمی گژھان محسوٗس، بہٕ لگے ؤنِتھ۔ پھِلہٕ کھریا، بر نیوٗلا، بر، بر، وُٹھن چھے بنیمٕژ زٕ تہِ نظر، زن چھے بیر۔ زہر باد کوٚرنی۔ ییٚتہِ ہیوٚتُے مےٚ لیٖکھِتھ ماجہِ تہِ اپارِ سارنٕے۔ کیٛاہ؟ روٗدوٕ یُہُس روزدار تہٕ روٗزِو میٲنِس گرس منٛز، نٮ۪ماز پٔروٕ تہٕ روٗزِو میٲنِس گرس منٛز، روٗزِو نہٕ، تیٚلہِ چھُو نہٕ ییٚتہِ کٕہٕنۍ جاے، ییٚتہِ چھُو نہٕ، ییٚتہِ گٔژھِو دفع۔ اہو ژاوُکھ اورٕ بۄن نہ یور کھٲلِتھ، روٗزوٕ روزدار، پانس کُن وَن گۄڈٕ، دَپ اوا بہٕ تہِ۔ پانہٕ تہِ انشاءاللہ روزٕ بہٕ یُہُس روزدار، یُہُس پرٕ بہٕ نٮ۪ماز۔ تُہۍ تہِ چھِو، اگر نہٕ ییٚتہِ روٗزِو، یُہُس تھاوَکھ بہٕ ییٚمہِ گرٕکۍ جانور کیٛاہ کیٚمۍ تام تہِ روزدار۔ مےٚ ووٚن چانہِ ماجہِ گۄڈٕنٮ۪تھ، مےٚ دوٚپُس نٮ۪بر کُن ترٛٲیِو نہٕ بتہٕ پھٔلۍ تہِ، یُتھ یِمن جانورن تہِ فاقہٕ لگہِ دۄہس، شامن آسَکھ ترٛاوُن اِفتِیار۔ ہتو میون گرٕ چھُ کٔمۍ تام چھُ دیُتمُت بیٚیہِ زیٖر، کوٚرمُت چھُ أمۍ پمپ۔ نہ، پمپ کیٛاہ؟ یہِ چھُ سیوٚدُے کتھا۔ پتہٕ چھُ یِوان نٮ۪برٕ کنہِ برٛٮ۪م بس چھُکھ پٮ۪وان۔ نہ، پتہٕ یُہُس کیٛازِ مَرنہٕ بہٕ؟ مگر بہٕ دَرٕ یُہُس، یُہُس چھُ مےٚ رٮ۪تھ دَرُن۔ ہاو۔ ژٕ کر کٲم، تھٲیِو تیٲری، بہٕ یِمے نٮ۪مازِ سجدٕ پٔرِتھ، کیٛازِ أزکہِ پٮ۪ٹھ لاگو وۄنۍ نٮ۪ماز پرٕنۍ۔ اَدٕ۔ چھُنہ؟ نیر، نیر، گژھ۔ چلو، چلو۔ تۄہہِ تہِ لگہِ ہا گام پرٛژھ یہِ کُس۔ اما میون یہِ مول چھا، یہِ چھُ ظٲہرا پٔتمٮ۪ن 60 ؤرین ہٕنٛز عبادت أزۍ نکھٕ والنہِ گوٚمُت۔ أمِس گٔے گٲنٛٹہٕ ژمرِ مر اور گٔمتہِ۔ ٹوٹھ کیٛاہ حظ لگیو؟ کیٛاہ بالا گٔے ؤنِتھ، کیٛاہ اثر گوٚو یہِ مولوین مہ پوٚرُے کٲنٛسہِ واز؟ یہِ دُنیا نہ چھُ کِہیٖنۍ۔ کیٛاہ پوٚریو اِمام صٲبن آز واز تۄہہِ؟ اکھ گوٚو دُنیہٕچ کتھ، بیٛاکھ گوٚو سون محلہٕ، یہِ چھُنہٕ بالکل کِہیٖنۍ۔ ژےٚ چھے چپٕنۍ نِمٕژ ژوٗرِ، حساب چھے چپنی نِمٕژ ژےٚ مٔشیٖد پٮ۪ٹھ ژوٗرِ۔ نو، نٮ۪ماز چپٕنۍ نی ہن تیٚلہِ، ییٚلہِ اندر دی ہن اژنہٕ۔ اندر اژنٕچ نوبتٕے نَے تھٲو نہٕ یِمو۔ کیٛاہ حظ چھُ؟ تتہِ حظ چھُکھ نٮ۪برٕ کَنہِ مونٛڈمُت چاٹ۔ چاٹس چھُکھ تھوٚومُت موبایل فون، رم لال اور سگریٹ مسجد میں لانا منع ہے۔ میون ناو چھُکھ تھوٚومُت نٮ۪برٕ کَنہِ لیٖکھِتھ۔ چپنہِ کھٲرِس سُنٛد عزت دیُتہیو۔ بہٕ چھُس یی وَنان، مطلب، بہٕ گژھٕ ہا تَتٮ۪ن خلاف۔ مےٚ دوٚپ، بہٕ دَپہٕ تِمَن، یہِ کیٛاہ دٔلیٖل؟ یہِ ہا یی دٔلیٖل، ییٚلہِ نہٕ ژٕ ژاوکھٕے زانٛہہ مٔشیٖد۔ تِمو ہے ووٚن، تِمو ہے ووٚن، مےٚ ووٚنُکھ نہٕ۔ مٔشیٖد چھِ شوٗبان لُکو سۭتۍ۔ مےٚ ووٚنُکھ۔ شوٗبان کِنہٕ نہ؟ میٛٲنۍ کَتھ تہِ بوز، مےٚ ووٚنُکھ۔ کیٛاہ ہاو؟ مےٚ دوٚپُکھ، میون ناو کیٛازِ تھوٚوُ تۄہہِ لیٖکھِتھ اَتھ؟ مےٚ کیٛاہ کوٚر یُتھ جُرُم؟ پَتہٕ ووٚن تِمو، دوٚپُکھ، اَتھ چھُ پٮ۪وان فنٛڈ دیُن، اَتھ چھُ پٮ۪وان ہۄتھ یۄتھ سامان دیُن۔ ژٕ کر چھُکھ یور آمُت؟ اَڑیو پرٛزنوو سُے نہٕ بہٕ، أڑۍ چھِکھ وَنان، یہِ کَتہِ روزان، یہِ کیٛاہ، یہِ کُس؟ تِمو ما پرٛزنوو سُے بہٕ۔ تہٕ مگر ژےٚ باسیوے وۄنۍ اَتٮ۪ن آسہِ میٲنِس مٲلِس پھُٹمُت یہِ أنٛدرٕ کِنۍ مشورَے۔ مشورٕ چھُ قٲیِم تہٕ دٲیِم، اِنشاء اللہ الرحمن روزو أسۍ سٲری روزدار، چاہے أسۍ پَرو نٮ۪ماز گَری، مگر روزدار روزو سٲری۔ سٲری ییٚتہِ چھُ روزدار روزُن۔ أسۍ کَرو کٲم، أسۍ شۄنٛگو، صُبحن چھُ وۄتھُن سحرن، سُلی چھُ وۄتھُن، اس لیے تھاوو أسۍ الارم، تھٲوزِ بوٗٹہٕ کھارٮ۪ن تَل، پرٛٮ۪تھ کُنہِ تھٲوزِ الارم۔ مےٚ باسان بہٕ تھاوٕ بیڈ گٔنٛڈِتھ، پٮ۪ٹھٕ تھاوٕ بہٕ کھٔنۍ گٔنٛڈِتھ کُنہِ کُن، بس الارم تھاو ہورٕ گٔنٛڈِتھ، الارم بیٚیہِ کُن۔ زرٕپ کٔرِو بہٕ تہِ۔ ییٚمہِ ساتہٕ الارم گژھِ، سُہ گوٚژھ ژےٚ پٮ۪ٹھ یُن ؤسِتھ۔ مےٚ کِنہٕ ژےٚ؟ نہ، ژےٚ ہاو۔ مےٚ کَتھ چھُ؟ وۄتھ لگے۔ أسۍ کَرو کٲم، أسۍ شۄنٛگو۔ صُبحن چھُ وۄتھُن سُلی۔ تُلہٕ وۄتھ۔ وۄتھ سا۔ نہ ٹوٹھ۔ یِمو وۄنۍ لیوٚکھ کینٛہہ تام، اَسہِ آو نہٕ ژٔنٛدرٕے اَتھِ، اسی لیے گوٚو مُقرر پگاہ چھُ وۄنۍ۔ اَوا، پگاہ۔ نہ، مےٚ پیٚیہِ أتھۍ ہۄتھ کُن نظر، سُہ اوس نہٕ سستہٕ ژٔنٛدٕر زارِ، سُہ اوس یِمن رٔشیٖد نہ بٔتھۍ دَزان۔ مےٚ دوٚپ، یہِ چھُ ژٔنٛدٕر۔ تہٕ کیٛاہ سا وۄنۍ چھُ پگاہ، مگر أسۍ تھاوو ٹرٛے أزۍ دِتھ، کیٛازِ پَرُس تہِ گٔے مےٚ کٲم، بہٕ گوس نہٕ پَتہٕ گۄڈٕنِکی دۄہ ہُشیار۔ مےٚ حظ چھِ پَے گۄڈٕ، اس لیے تھاوو أسۍ أزۍ ٹرٛے دِتھ، أزۍ وۄتھو أسۍ سحرن، کَرو ٹرٛے، پَتہٕ شۄنٛگو بیٚیہِ۔ پگاہ روزِ پَتہٕ أتھۍ سۭتۍ روزِ پَتہٕ۔ نہ، صُبحن زَن تھاوو الارم، صُبحنٕے وۄتھو وۄنۍ کیٛاہ۔ الارم تہِ تھاو، الارم تہِ تھاو، مگر اَز بہٕ تھاو الارم، الارم تھاو پگاہ۔ اَزے بہٕ ژےٚ یِتھَے کٔنۍ تُلَتھ، وٕچھو نا، کَرو ٹرٛے۔ ژٕ دِکھ ٹرٛایل نا؟ ٹرٛے چھِ دِنۍ، ٹرٛے چھِ دِنۍ۔ شۄنٛگ رَگہٕ کَر آرام۔ وۄتھُن، مےٚ ہا باسان کوٚرُکھ ہُہ۔ نہ، نہ، یہِ حظ چھُ یِم دِوان کرٛٮ۪کہٕ۔ مےٚ دوٚپ، یہِ ما پوٚرُکھ بانٛگ؟ مےٚ دوٚپ، وُنہِ شۄنٛگنَے چھِ أسۍ، یوٗت کوٗتاہ ٹایم ٹرٛاولا لَگوو اَسہِ۔ یِمو چھِ آسان ترٛاوان گٲو۔ تُل، تُل، لَگا شۄنٛگ۔ برٛونٛٹھ اوس کۄکُر دِوان بانٛگ، اَز چھِ دِوان ژھاوُل۔ ہتا کوٚرُے حظ زہر باد، کیٛاہ گوٚوُے؟ کیٛاہ گوٚوُے؟ کیٛاہ گوٚوُے؟ ہے، زہر باد لَتہٕ، مےٚ دوٚپ ژھاوٕج کَتہِ ژایہِ یورٕ؟ شۄنٛگنہٕ دِکھ نو۔ یِم کَم کھرٛۄکھ چھِ کَران؟ بہٕ چھُس نا وۄنۍ ژےٚ لَٹہِ مانان شۄنٛگُن۔ شۄنٛگ ژٕے، بہٕ شۄنٛگہٕ الگٕے کیٚنٛہہ۔ وۄتھ، وۄتھ، نو بَجے 3، ژٕ وٕچھ بَجے کٔژ؟ نو ٹوٹھ کٔرنی یا رحمت اَسے وٕنۍ گٔمٕتۍ چھِ 18 مِنَٹ شۄنٛگِتھ۔ او۔ شۄنٛگہٕ کَن؟ ٹایم۔ وۄنۍ چھَنہٕ تہٕ چھُکھ نہٕ۔ راتھ زیٹھے۔ راتھ زیٹھے۔ شۄنٛگ چھُنہٕ تَمہِ ساتہٕ وُزناوان۔ ہے، گُرۍ وُٹھا کٔرِتھ چھُکھ تُلان کَلہٕ دود۔ وقتِ سحر، وقتِ۔ کوٚت گٔے وۄنۍ؟ ہتا کُسو؟ یُس کُس چھُ؟ دوٚپ مےٚ وۄتھُن، مےٚ ہا باسان بَجے۔ یہِ ہسا ہیٚکٮ۪کھ ژٕ دٔرِتھ رٮ۪تُک رٮ۪تھ ؤری۔ کیٛاہ حظ چھُ یہِ؟ ژٕ ہا دَرٮ۪کھ یہِ ہسا رٮ۪تھ۔ مےٚ باسیو مےٚ باسیو چون تقدم چھُ یہِ صحیح، میٛانہِ نہ چھا مکاے لاے بناونہِ۔ آ، یہِ ہسا دَرو سُچ بَجے کٔژ وۄتھ تیٚلہِ؟ نہ، لَگہِ وٕنہِ تِمَے بَجے، نہ وۄنۍ کیٛاہ مےٚ بَجنَس، مےٚ چھا یِمَن ؤتھٕر چھَکُن بَجنَس تہٕ بَجنَس۔ کیٛاہ حظ یہِ؟ نہ وۄنۍ راتھ راتَس ہُشارٕے اوسُس، مےٚ کَر شۄنٛگہِ آز؟ کَر شۄنٛگہِ آز؟ اچھا، تُلہٕ شۄنٛگو وۄنۍ بیٚیہِ، پَلو کَر ژٕ۔ ژٕ ہا ہیٚکَکھ بِہِتھ یُہُس روزدار، بوٗزتھا؟ میون بروسہٕ تہِ ژےٚ پٮ۪ٹھ۔ ہتبا ژٕے کٔرۍ زِ مےٚ ہُشار، مگر خۄدا ژٕ اَنُن گرٕ مےٚ تہِ۔ کَرٕ ژٕ بہٕ پانے، تُل لگا شۄنٛگ وۄنۍ، وۄنۍ کَرو کٲم، وۄنۍ گوٚو پگاہ سیوٚدُے مےٚ باسان۔ یہِ ڈِکی کِنہٕ بدل کینٛہہ، بہٕ ژھٕنَے پرٛٮ۪تھ اَتھ، بہٕ پھاٹناوَے، بہٕ ژھٕنَے۔ شۄنٛگ، پَتہٕ دِتَے أکِس چھُکھ شۄنٛگان۔ میانہِ خۄدایا، اگر نہٕ بہٕ ہُشار گوٚوُس، مےٚ چھُ پوٗرٕ بروسہٕ مےٚ مارِ مول، یہِ کَرِ مےٚ کھَس۔ اسی لیے چھُ بہتر بہٕ تھاوٕ فُل الارم یَتھ سپیٖکرَس، اَمہِ سۭتۍ گژھو ہُشار۔ ٹوٹھ، کَتہِ چھُکھ آسان؟ اَژ اَندر۔ نہ، یَزار تھاو لٲگتھٕے، یَزار تھاو لٲگتھٕے۔ نہ، مےٚ أنٛدٕرۍ کِنۍ لٲگِتھ چھُ، کیٛاہ گوٚو؟ ژٕ ما چھُکھ بیکل؟ مگر یہِ کیٛاہ ہاو؟ الارم تھوٚم، الارم مےٚ تھوٚو۔ آے، شاباش، لگے، آے لگے۔ تھُو۔ دوٚپمَے، تُل لگے شۄنٛگ، ہہ؟ تُہۍ کیٛازِ چھُو پانہٕ پھیُر؟ نہ، مےٚ حظ ژاے مۄنۍ کَرٕنۍ، اَتہِ چھِنہ مےٚ مَنٕے ڈَلان۔ تُل لگے شۄنٛگ۔ یہِ کھالُکھ یہِ بانٛگ۔ زہر باد کوٚر مےٚ یہِ۔ نیر شۄنٛگ اَپارِ تہِ۔ نیر کُن۔ تُل۔ اَپارِ چھے موج سۄنہٕ مےٚ ساونٕے پانَس نِش، وۄنۍ ژٕ پَتہٕ ژٕ تہِ۔ مےٚ ترٛٲوۍتو نٮ۪برٕ کَنہِ۔ یہِ کیٛاہ ہو؟ اتھ دوٚپ، یہِ اوس روٗزمُت الارم۔ ہے، کر یہِ زہر باد۔ ژےٚ دوٚپُتھ الارم۔ یہِ کٔژ؟ وٕنہِ ہے سُل چھُ، توتہِ تھٲیزِ ہا ٹھیٖک ٹایمَس۔ آ، تُل۔ وٕنہِ ہے 3:30 بجے۔ مےٚ دوٚپ گھنٹہٕ وۄتھو برونٛٹھٕے۔ 4:55 چھُ یہِ، کیٛاہ چھِ اَتھ وَنان، سحر کھیوٚن۔ سحر۔ حالہٕ شۄنٛگ، کَر آرام حالہ۔ ہاں۔ أسۍ وۄتھو یِہوٚے 4:30 ہیوٗ۔ وۄتھا؟ کَر۔ چٲنۍ کانفِڈٮ۪نٛٹَن پھٕٹرووُس بٕے، مےٚ باسان ژٕ نہ گژھکھ ہُشار۔ کیٛاہ کَر ژھۄپہٕ، ژےٚ باسیو وۄتھ، أسۍ بیٚہمو کھڑٕے۔ نہ۔ کیٛاہ حظ؟ یہِ ژوٚل نہٕ حالہ، مےٚ حظ وۄتھ ژٕ بیٚہو کھڑٕے۔ ٹاٹھ۔ تو ییٚتی زَن لاش۔ ٹاٹھ۔ ٹاٹھ وۄتھ ژٕ۔ ٹاٹھ۔ ٹۄٹھ۔ أمِس چھا پوران تہِ کینٛہہ؟ ٹۄٹھ۔ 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 راو گوٚو گوٚبریا۔ ٹۄٹھ، 4:30 بجے۔ نہ، شۄنٛگ کُن مےٚ 5 مِنٹَن شۄنٛگ، پَتہٕ وۄتھو وۄتھنٕے اچھا، چھُ۔ ٹۄٹھ، وۄنۍ گوٚو۔ آے، کٔرتَن یہِ زہر باد۔ اورَے مۄکلوو۔ تورٕ مۄکلوو کھٮ۪تھ تہِ۔ ہہ؟ وۄتھ، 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 جلدی، جلدی، وۄتھ، جلدی۔ پَکھ ٹۄٹھ، پَکھ۔ تھکان چھُ آز اِنسان، ژٕ وَن تہٕ مےٚ۔ ہہ۔ اِفطار کٔژِ بجہِ چھُ؟ 5:55۔ وۄتھ، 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 کوٚرُکھ ہے تیٚلہِ؟ تہٕ جناب چھُنہٕ وٕنکٮ۪ن۔ ہے، وۄنۍ کھیوٚوُ شامچہِ 6:55، یہِ گوٚو وٕنکٮ۪ن۔ وۄنۍ ما کھیوٚو، دَپان بہٕ پھوٚٹُے میٛادٕ۔ نہ، پیوٚو ما یاد، کھیوٚو ما، وۄنۍ کَتھ چھُکھ اوٚوَر کَران؟ تُل کھیوٚو تہٕ وۄنۍ کیٛاہ؟ شۄنٛگ کر ژٕ آرام، نٮ۪ماز ما پَرِ؟ وٕچھ زہر باد لَدٕ سحر کھٮ۪تھ، وۄنۍ کیٛاہ گٔیے یہِ نٮ۪ماز مٔشتٕے؟ وَلہٕ بہٕ کَرٕ گۄڈٕ یٔڈ واش۔ نہ، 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 وۄتھ ژٕ تٔتھی کَرَکھ، وۄتھ ژٕ۔ مےٚ ہاو کھَے ڈاکر، مےٚ ہاو کوٚت، مےٚ ہاو چھُ یوٚتام بَتہٕ وٕنہِ چیوٚن۔ کٔمۍ وَنیٛاوُے کھیوٚن؟ پھَٹہٕ نہٕ کٔمۍ وَنیٛاوُے؟ زہر باد لَد، تُہۍ چھِو پَران یِکوَٹَے، زَن چھِو ڈرٛمَس ژھٕنان۔ پانَس دِ نظر، اگر ژیلہٕ دِمَے نا، مَلہٕ کَرٮ۪کھ زَہرٕے۔ اَدٕ مےٚ چھُ توتہِ شرٛپان، مےٚ چھُ توتہِ شرٛپان۔ ژےٚ ییٚلہِ میٛادَے روٚٹُے وۄتھ۔ کوٚت؟ وۄتھ تھوٚد نہ وۄنۍ، نٮ۪ماز پَرو، بہٕ پَرٕ نٮ۪مازِ سجدہ تہٕ۔ وۄتھ۔